اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس سیکنڈ پرائمری، سبجیکٹ چھُ اردو۔ عنوان سبقُک آسہِ آز تندرستی ہزار نعمت ہے۔ یعنی کہِ ییٚلہِ پَنُن صحت چھُ، تیٚلہِ چھُ سورُے کینٛہہ۔ یَتھ چھِ گوٚبرو پٮ۪ٹھ کَنٮ۪تھ تازہ، صحت مند، مقوی تہٕ حفاظت۔ گوٚبرو، یہِ چھُ تھاوُن تۄہہِ خیال۔ گۄڈٕنیتھٕے وَنہٕ بہٕ تۄہہِ، تازٕ چھُ تۄہہِ پَتہٕے، تازہ کیٛاہ گوٚو؟ صحت مند، اِنسان صحت ٹھیٖک آسہِ، مقوی، حفاظت، مقوی معنی گوٚو قوت دینے والا، یعنی کہِ یَتھ منٛز طاقت آسہِ، حفاظت، رٲچھ۔ سبقَس چھُ اَسہِ ناو تندرستی ہزار نعمت ہے۔ تندرست اور صحت مند جسم کے لیے تازہ ہوا چاہیے، صاف پانی چاہیے، مقوی غذا چاہیے۔ ہوا کو صاف رکھنے کے لیے درختوں کی حفاظت کرنا ضروری ہے۔ گوٚبرو، آز پَرو أسۍ اَتھ تامَتھ۔ بہٕ وَنہٕ تۄہہِ گۄڈٕنٮ۪تھ ییٚمہِ ہَنُک معنی۔ وٕچھ سا گوٚبرو، سبقَس چھُ ناو گۄڈٕنٮ۪تھٕے تندرستی ہزار نعمت ہے۔ یُس زَن مےٚ تۄہہِ پٮ۪ٹھ کَنہِ تہِ ووٚن، یَتھ چھِ کینٛہہ لفظ پٮ۪ٹھ کَنہِ کہِ تازہ چھِ، صحت مند، مقوی، حفاظت۔ وٕچھ اَسہِ یِم جایَن، تندرست اور صحت مند جسم کے لیے۔ اِنسان جسم آسہِ تندرست، صحت مند آسہِ اِنسان، تَمہِ خٲطرٕ کیٛاہ چھُ ضروٗری؟ تازہ ہوا چاہیے، تازٕ ہوا گژھِ آسُن۔ صاف پانی چاہیے، بیٚیہِ صاف آب، یُس تُہۍ ترٛیش چٮ۪وان چھِو۔ مقوی غذا چاہیے، مقوی معنی گوٚو یُس طاقت اَسہِ دی غذا، سُہ غذا گژھِ آسُن۔ ہوا کو صاف رکھنے کے لیے درختوں کی حفاظت کرنا ضروری ہے۔ ہوا واتہِ تیٚلے اَسہِ نِش صاف، ییٚلہِ أسۍ کُلٮ۪ن ہٕنٛز حفاظت کرو۔ اگر أسۍ کُلۍ کٔٹۍ ژَٹو، تیٚلہِ چھِ ہوا تہِ گژھان آلوٗدٕ۔ اس لیے اَسہِ ہوا تَوَے تیٚلے اَسہِ صاف روزان، ییٚلہِ أسۍ یِمَن کُلٮ۪ن ہٕنٛز حفاظت کرو، تِکیٛازِ یِم چھِ اَسہِ نِش صاف ہوا واتناوان۔ تہٕ اِنشاء اللہ بچو، اَمہِ علاوٕ یہِ پَرو أسۍ پَتہٕ پَگاہ۔ تہٕ وٕنکیٚنَس گوٚو یوٗتُے، تہٕ بِہِو وٕنکیٚنَس تُہۍ خۄدایَس حوالہٕ۔